میرے چینل کو اب سبسکرائب کیجیے اور اس کے بعد بیل بٹن دبائیے میرے ویڈیو سب سے پہلے دیکھنے کے لیے۔ آداب، میں آپ کی کیا سہایتا کر سکتی ہوں؟ ہیلو، السلام علیکم۔ وعلیکم السلام، فرمائیے سر۔ اَسہِ نہ حظ چھُنہٕ ییٚتہِ اِنٹرنیٹٕے چلان۔ ییٚتھۍ نمبرس حظ، ییٚمہِ نمبر پٮ۪ٹھ کال چھِو کران؟ اہن حظ، آ۔ کیٛاہ پرابلم چھِ یِوان؟ یعنی کہِ ییٚلہِ تُہۍ پننِس نمبرس پٮ۪ٹھ کانٛہہ تہِ براوزر اوپن کران چھِو یا کانٛہہ گوٗگل پیج اوپن کران چھِ، کُس حظ، سُہ چھا جناب حظ اوپن گژھان؟ کُس حظ براوزر؟ براوزر، موبایلس منٛز چھُنا Google page, web site open کران۔ مےٚ حظ دوٚپ تۄہہِ ما ووٚنوٕ ٹراوزر؟ ہیلو۔ براوزر ووٚن مےٚ جناب حظ۔ اَدٕ حظ، اَدٕ حظ۔ معٲفی گژھِ۔ سُہ چھا اوپن گژھان؟ معٲفی گژھِ دِنۍ، مےٚ بوٗز ٹراوزر ما چھُ اوپن گژھان۔ ؤنِو۔ ہیلو۔ بِلکُل جناب، تِم چھِ حظ، مطلب، گوٗگل پیج چھِ حظ اوپن گژھان؟ اہن حظ، گژھان حظ چھُ۔ تیٚلہِ کیٛاہ پرابلم چھِ یِوان اِنٹرنیٹ چلاونَس منٛز؟ مےٚ چھَنہٕ پَیی گوٗگل کَتٮ۪ن چھُ نیران تہٕ۔ ہیلو۔ اہن حظ، فرمٲیِو۔ دوٚپمَے، مےٚ چھَنہٕ پَیی گوٗگل کَتہِ چھُ نیران۔ اِنٹرنیٹ چھُ یوٗز کران؟ تۄہہِ کیٛازِ اَسان کیٛازِ چھُو؟ اَسان کَتہِ چھُ جناب حظ؟ أسۍ چھِ وَنان، اِنٹرنیٹ چھُ یوٗز کران۔ ژٕ چھَکھ اَسان، مےٚ چھَکھ بَناوان بیکٕل۔ بیکٕل بَناوان مےٚ۔ أمِس باسان یہِ چھُ بیکٕل ظٲہرِ۔ ہیلو۔ ہیلو۔ مےٚ ووٚن تۄہہِ جناب حظ، تُہۍ چھا اِنٹرنیٹ یوٗز کران؟ مےٚ نہٕ تَگان، مےٚ چھُنہٕ تَگان چلاونُے، بہٕ کیٛاہ کَرَس نار ژھٕن ژٕ۔ اَدٕ تیٚلہِ کیٛاہ چھِو تُہۍ یوٗز کران؟ مےٚ ہیٚچھناو فون کران یوٗز تہٕ کیٛاہ کران، نار چھُ۔ تُہۍ چھِو نا دَپان اِنٹرنیٹ چھُنہٕ چلٲنی موبایلَس پٮ۪ٹھ؟ مےٚ چھُنہٕ تَگان چلاونُے، شارٹَس منٛز بوز، مےٚ چھُنہٕ تَگان چلاونُے۔ کیٛازِ چھُنہٕ تَگان چلاوُن؟ تُہۍ چھِو نا وٕنی وَنان اِنٹرنیٹ چھُنہٕ یوٗزٕے گژھان۔ وٕنی ووٚنوٕ نا تۄہہِ اِنٹرنیٹ چھُنہٕ یوٗزٕے گژھان، سُہ چھُنہٕ چلٲنی۔ کَتہِ چھُ چلان؟ ییٚلہِ نہٕ توٚگُے تہٕ نار لَگہِ سُہ۔ تُہۍ کِتھ کٔنۍ، مطلب، اَمہِ برونٛٹھ چھا یوٗز کوٚرمُت کُنہِ ساتہٕ؟ اوترٕ کریوم اَکہِ دۄہ، مےٚ توٚگ نہٕ چلاونُے۔ تہٕ اِنٹرنیٹ خٲطرٕ یوٚتام بہٕ تُہُنٛد موبایل چھَس ایٚکسیس کران، تُہۍ چھِو کران نوکیا 202 یوٗز۔ ٹھیٖک چھا؟ تہٕ یوٚتام بہٕ چیک چھَس کران تُہُنٛد یہِ ہینٛڈ سیٹ، اَتھ خٲطرٕ بہٕ کَرٕ چیک، تۄہہِ چھُو سیٹِنٛگٕس آلریڈی سیو حظ۔ کُس گِرنیٹ، ہینٛڈ گِرنیٹ کیٛاہ تام؟ موبایل چھُو نا تُہۍ نوکیا 202 یوٗز کران؟ ژٕ چھَکھ اَسان قرآنَس پَتہٕ چھَکھ اَسان، ژٕ چھَکھ نہٕ یورٕچ مجبوٗری سَمجھٲنی۔ ہیلو۔ ہیلو۔ جی۔ ژٕ کیٛازِ اَسان، کیٛازِ چھَکھ اَسان؟ بہٕ کیٛازِ چھَس اَسان جِناب حظ؟ مےٚ ووٚن تۄہہِ، تُہۍ چھِو پنٛنِس نمبرَس پٮ۪ٹھ اِنٹرنیٹ یوٗز کران، مگر یوٚتام نہٕ تُہۍ وَنان چھِو، أسۍ چھِنہٕ یوٗز کران کِہیٖنۍ نہٕ۔ تَمہِ پَتہٕ چھَس بہٕ چیک کران، تۄہہِ چھُو یوٗز کوٚرمُت۔ بہٕ چھُس سفید پوش، واللہ چھُنہٕ مےٚ تَگان چلاونُے۔ نار ژھٕن ژٕ، بہٕ ژھٕنن سیرِ پٮ۪ٹھ دٔگِتھ۔ راتھ تہِ کوٚڑُس مٲلۍ نٮ۪بر، ٹُوِو ویل آب کوٚرنم سرٛان، دوٚپُن، ژےٚ چھُے نہٕ تَگان چلاونُے فونٕے۔ وۄنۍ کیٛاہ کَرٕ بہٕ، نار ژھٕن ژٕ۔ پَتہٕ چھِم دۄہَے شامَن لایان أنٛدرٕ۔ ہیلو۔ ہیلو۔ جی، جی۔ تُہۍ کیٛازِ اَسان کیٛازِ چھِو؟ ہیلو۔ ہیلو۔ جی، فرمٲیِو۔ تۄہہِ ما زُکام ہے، تۄہہِ ما زُکام، تُہۍ کیٛاہ کران؟ نہ، نہ جِناب، زُکام چھُنہٕ۔ بہٕ چھَس دَپان تۄہہِ اِنٹرنیٹ چھُو نا تُہۍ یوٗز کَرٲنی؟ ییٚلہِ نہٕ تَگانٕے چھُ، مےٚ چھُنہٕ تَگٲنی۔ تیٚلہِ کَتھ چھُ اِنٹرنیٹ یوٗز کَرُن؟ اگر نہٕ تۄہہِ اِنٹرنیٹ تَگان چھُ چلاونُے، تیٚلہِ کَتھ چھُ یوٗز کَرُن؟ ہاو، بہٕ لَگہٕ نا آوُر حالَس۔ بٔلۍ ژھٮ۪نَن پَتہٕ میٛٲنۍ اٮ۪کاوُنٛٹہٕ منٛز پونٛسہٕ، پَتہٕ یی پرٛابلِم، پَتہٕ کٔرِو تُہۍ فون، اَسہِ ژھیٚنۍ پونٛسہٕ۔ ییٚلہِ نہٕ تَگٲنی چھُ، تیٚلہِ کَتھ چھُ چلاوُن؟ ترٛاوان 21، 22، 21، 22 ترٛاوان دۄہَے شامَن، دۄہَے صُبحٲے۔ چھُنا، یہِ چھُ تیٚلہِ بیلنس پَتہٕ ژھٮ۪نان، اس لیے مہ کٔرِو اِنٹرنیٹ یوٗز کِہیٖنۍ، تۄہہِ ژھٮ۪نہِ نہٕ کٕہٕنۍ تہِ پونٛسہٕ۔ ییٚتہِ گامٕکۍ شُرۍ تام چلاوان سٲری، تِم دَپان، ژٕ کیٛازِ چلاوان؟ تہٕ مےٚ چھُنہٕ تَگٲنی۔ دَپان، ژٕ کَر یَتھ نمبرَس فون، تِمَے ہاونَے۔ تُہۍ تہِ ما چھِو سُہ ہاوان؟ اگر تُہۍ یَژھان چھِو نا اِنٹرنیٹ یوٗز کَرُن، بہٕ چھَس چیک کَران، اَتھ موبایلَس پٮ۪ٹھ چھِ سیٹِنٛگ تہِ سیو، اَتھ چھِ سٔروِس تہِ ایٚکٹِویٹ، اَتھ چھِنہٕ کٕہٕنۍ تہِ پرٛابلِم، تیٚلہِ کیٛازِ چھِو نہٕ تُہۍ اِنٹرنیٹ یوٗز کَران؟ تُہۍ کَتہِ روزان؟ بہٕ یِمہٕ اوٗرۍ، مےٚ ہاو تیٚلہِ۔ آ، أسۍ چھِ روزان سرینگر۔ مےٚ ہاو تیٚلہِ أتی تہٕ بہٕ والہٕ فون پانسٕے سۭتۍ۔ آ، بِلکُل۔ تُہۍ چھِو جِناب حظ، تُہۍ چھِو نا یُس یہِ موبایل چھِو نا یوٗز کَران؟ اَتھ موبایلَس پٮ۪ٹھ چھِ تۄہہِ سیٹِنٛگ تہِ سیو، سٔروِس تہِ ایٚکٹِویٹ، اِنٹرنیٹ تہِ یوٗز گژھان، اَتھ چھِنہٕ کٕہٕنۍ پرٛابلِم۔ تُہۍ گٔژھِو ہینٛڈ سیٹ ڈیٖلرَس نِش، یُس زَن موبایل چھُنا کٕنان۔ چھُنہ، تٔمِس نِش گٔژھِو تُہۍ، تِمن دٔپِو بہٕ کِتھ پٲٹھۍ حظ کَرٕ یَتھ پٮ۪ٹھ اِنٹرنیٹ یوٗز۔ تِمن نِش ییٚلہِ تُہۍ گٔژھِو، سُہ ہاوِ تۄہہِ، سُہ ہیٚچھنایہِ تۄہہِ اِنٹرنیٹ یوٗز کَرُن، تَمہِ پَتہٕ ہیٚکِو تُہۍ تہِ یوٗز کٔرِتھ، ٹھیٖک چھا حظ؟ ییٚتہِ چھِ کٕنان باڑے یوت، ییٚتہِ کَتہِ چھِ کٕنان موبایل؟ کیٛاہ چھِ کٕنان؟ ییٚتہِ چھِ باڑے یوتُے کٕنان موبایل، ییٚتہِ چھِ موبایل نہٕ کٕنان کٕہٕنۍ۔ اَدٕ رِچارٕج کَران چھِنہٕ اَتہِ کٕہٕنۍ نہٕ۔ ییٚتہِ چھِ خٲلی ترٛاوان أتھۍ ووڈافونَس، ووڈافونَس۔ اَسہِ پٮ۪وان۔ آ، تٔمۍ سٕے نِش گٔژھِو تُہۍ، یُس یہِ رِچارٕج چھُنہ کَران، تٔمۍ سٕے نِش گٔژھِو، تِمَن دٔپِو مےٚ ہیٚچھنٲیِو یَتھ اِنٹرنیٹ چَلاوُن تہٕ بہٕ چَلاوان اِنٹرنیٹ۔ سُہ ہیٚچھنایہِ تۄہہِ اِنٹرنیٹ چَلاوُن، تَمہِ پَتہٕ چَلٲیِو تُہۍ اَتھ نمبرَس پٮ۪ٹھ اِنٹرنیٹ۔ راتھ تہِ گٔیوس أکِس نِش، تٔمۍ دوٚپ وَلہٕ دِ رۄپیہِ 100 بہٕ ہاوَے۔ 100 رۄپیہِ؟ تٔمۍ دوٚپ رۄپیہِ 100 دِ، پَتہٕ دوٚپ بیٚیہِ لٔڑکَن، دوٚپُن ژٕ نہِ یہِ نمبر، تِم دِنَے مُفتٕے چلٲیِتھ۔ تۄہہِ چھُو نہ، نہ، تُہٕنٛدِس نمبرَس پٮ۪ٹھ یوٚتام مےٚ چیک کوٚر، سیٹِنٛگ تہِ چھِ سیو، سٔروِس تہِ چھِ ایٚکٹِویٹ، وۄنۍ اگر نہٕ تۄہہِ اِنٹرنیٹ تَگان چھُ یوٗز کَرُن، بہٕ کیٛاہ ہیٚکہٕ تَتھ کٔرِتھ؟ وۄنۍ دِ چلٲیِتھ، وۄنۍ کیٛاہ گژھی؟ موبایل ما چھُ ییٚتٮ۪ن، بہٕ کِتھ کٔنۍ چلاو؟ بہٕ وَسہٕ اوٗرۍ۔ ہیلو۔ ہیلو۔ یور مطلب کوٚت چھُ یُن تۄہہِ؟ مےٚ نہٕ پَیی قرآنَس، ژٕ وَن کَتٮ۪ن چھَکھ تہٕ بہٕ یِمہٕ نا اوٚتُے تیٚلہِ۔ اَدٕ تیٚلہِ کیٛاہ چھُ کَرُن؟ مےٚ ہاو تہٕ یَتھ کیٛاہ چھُ کَرُن، نار ژھٕنتَس۔ چلو کینٛہہ چھُنہٕ جِناب حظ، تُہۍ کٔرِو مطلب اَکھ کٲم، تُہۍ گٔژھِو رِچارٕج ڈِٹیلَس نِش، تٔمِس اَتھِ دِیِو تُہۍ فون، تِمَن ؤنِو تُہۍ مےٚ ییٚمِس مطلب یہِ، وۄنۍ ما چھُ، وۄنۍ ما چھُ رۄپیہِ 100 چَندَس؟ 100 رۄپیہِ نہٕ، تِمَن اَتھِ دِیِو نا تُہۍ فون، بہٕ وَنہٕ تِمَن پانَے، ییٚمِس چھُ ہیٚچھناوُن یہِ موبایل اِنٹرنیٹ یوٗز کَرُن۔ ہاں؟ تیٚلہِ نِمَس بہٕ پُلیٖس سۭتۍ، دَپَس یہِ چھِ 100 رۄپیہِ۔ نہ، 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 پُلیٖس چھَنہٕ سۭتۍ نِنۍ، تَتھ خٲطرٕ۔